الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد صلى الله عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته وبارك وسلم تسليما كثيرا كثيرا أما بعد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه آمين يا رب العالمين فيكس اندر چھ اس پران کتاب الزکاة اور اتھ منز اس فنکس پران زکاة الحلی کہ یم زیورات چھ تہنی زکاتس متعلق اور تاتھ منز وچھو اس کہ اتھ منز چھ مین ژور قول یوان اور اکھ قول چھو یس حنفین ہند اور شافین ہند اکھ قول تہ چھو اور اکھ روایت چھ سو امام احمد بن حنبل صوبس نش تم چھ ونان کہ اتھ ہسا چھ زکاة دین اور دویم قول یس اس پتمس کلاس اندر پڑھو سہ اس لا تجب الزکاة فی الحلی المعد للاستعمال کہ زکاة چھن واجب تہ تمن زیوراتن پہ یمن یم زیورات استعمال خاطر آسان اور یہ ون اسہ کہ یہ جمہور ہند مسلک مالکیہ شافیہ حنابلہ اور اکثر اہل علم چھ یہ قول بیان کران اور یہ وچھ اس کہ اکھ قول چھ تریم یس اس بیئی پورس کیا اس سوئی ون تریم قول ون میں تریم قول چھ اس امام احمد بن حنبل رحمۃ اللہ صاحب نے اکس قولس پہ بیان یہ کرن چھ سہ کیا اس زیورات ہند زکاة کیا چھ دون ٹھیک چھا کہ امام احمد بن حنبل رحمہ اللہ صاحب فرمو زکاتہ ان یعار و یلبس کہ زیورات ہند زکاة چھ کہ یعنی حاجت یہ کنس کڑنے تمس یہ دن اور سہ لاگ سہ اور یہ پڑھو کہ اس دلیل اہل علم دیوان چھ کہ زکاة ہسا چھ واجب عموم دلیل ہم چھ یت مز سہ قرآن آیت تہ کنزس متعلق تتھ مز وچھ اس کہ اہل علم چھ بیان کران کنز چھنہ اتھ پیٹھ گژھان اطلاق لفظ کی زیوراتن پہ سہ گھان تر پہ اس کرنسی آسان یا نقود یا تم سون تو روف اتھے پی جمع کرنا اور اس پڑے کی حدیث اخ اس یہ مسلم شریف حدیث بیان کران کہ رسول اللہ صلی اللہ علیہ وسلم فرمو تصدقنا یا معاشر النساء ولو من حلیکن کہ تھی کرو صدقہ اے مستراتو اگر تھی پنہ زیوراتو مز تہ پی کرن یہ دلیل ہم تہ ونان واجب یہ دلیل ون واجب چھ تم چھ ونان اہل علم کہ یہ حدیث چھ دلیل کہ زکاة نسا چھ واجب کیاز اگر واجب آسہ تیل فرماو رسول اللہ صلی اللہ علیہ وسلم تھی خرچو کہ من صدقہ کرو زیوراتو مز یا اتھے پاٹھ دم روایت پر لیس فیما دون خمس اواقن صدقہ کہ اوقیا یا ورق یس آمت چھ ورق یس لفظ آمت چھ حدیث اندر یہ وچھ اس کہ کتہ اہل علم چھ بیان کران کہ عربی زبان اندر اس یہ گسان کم خاطر استعمال یم سکہ اس آسان تم وز اور تتھ مز پری اس مختلف قول یا وچھو اس کہ اما عائشہ رضی اللہ تعالیٰ سندس گرس اندر تم سن بین ہز کور یتیم آس اور تمن سہ پالان اور تمن زیورات اور تہذ زکات اس نس دیوان بیان دیوان کہین یا محمد امین الشنقی تی چھ ادوا البیانس اندر تی یی کران یا موتس اندر چھ امام مالک انان نافیس نش روایت کہ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ صبح سے پنہ کور یمن زیورات اس اور تم ن تک زکات دیوان ون چھ ام پتہ بی روایت یہ مصنف عبدالرزاقس اندر عمر بن دینار چھ بیان کران دپان سالتو جابر ابن عبداللہ مے ہسا کور سوال جابر بن عبداللہ رضی اللہ تعالیٰ عنہ عن الحلی زیوراتن متعلق حل فیہ زکات کیا تتھ چھ زکاة قال لا جابر بن عبداللہ تو چھ بیان کران نہ زیوراتن چھ زکاة کینہہ قل تو دپان مے کور عرض ان کان الف دینار اگر تم ساس دینار تہ آسن تمو فرمو الف کثیر الف چھ واریہ اتھے پاٹھ چھ الاموالس اندر علی بن سلیم بیان کران دپان سالتو انس بن مالک ٹھیک چھا مے ہسا کور سوال انس بن مالک رضی اللہ تعالیٰ عنہ عن الحلی افیہ زکاة زیوراتن منز چھ زکاة تمو تہ فرمو لا زیوراتن اندر چھ زکاة اتھے پاٹھ اتھ کتابہ اندر فاطمہ ابن المنذر بیان کران اسما رضی اللہ تعالیٰ اسما بنت ابی بکر رضی اللہ تعالیٰ عنہما چھ بیان کران انہا کانت لا تزکی الحلی تم اس نہ پنن زیوراتن زکاة ادا کران کہین وقت کان حلی بناتہا
اور یوس تہند کورین ہند زیورات اس قدرہ 50 الفن ٹھیک چھ تم اس لگ بھگ 50 ساس اور ات کتاب اندر اور مصنف ابن ابی شیبہ اندر چھ روایت یحییٰ ابن سعید چھ بیان کران دبا مے سا پرس امرتا ابنتا عبد الرحمن ان صدقت الحلی کہ زیوراتن ہند زکاتس متعلق فقالت سوچا عرض کر فرماون ما رأيت احدا صدقه وان مشنو وشمت كهتي كي يم زيورات اندر كيا ديوان زكات اور يي چھ تابعيه يي چھ امام عائشه يا حضرت عائشه رضي الله تعالى عنها بن شاگرد اندر دمان چھ مشن كهتي وشمت يم زيورات كيا ديوان زكات اپ کیوں کھڑے ہو بیٹھو بیٹھو ولقد رأيت لي عقدا قيمته 12 مئة دبان مے سا اوس اخ ہار یت اس ونو امس اوس کھڑا روز چھ جم گسان مگر عشاء چھ مسجد مز پران کی دبان مے سا اوس ہار وعلیکم السلام مے سا اوس ہار یمی قیمت اوس 12 مئة سکوتا گو اکت باہ بی مئة کتیا گئی باہ شت ما صدقته قط مے دیت نہ صدقہ اے پر چھو مصنف ابن ابی شیبہ سندر حسن بصری رحمہ اللہ بیان کران حسن بصری رحمہ اللہ بیان کران لا نعلم احدا من الخلفاء یعنی مے چھن علم کان تہ اخ خلفاء اندر اوس ونا فی الحلی یہ زکات یم ونا اس کی زیورات اندر کیا چھ زکات اور حسن بصری کو سوس رحمہ اللہ اس کی بار تابعین اندر حسن بصری صاحب اس موج اس ٹھیک چھا سو اس سو یس ڈوبنی اس گسان صاف صفائی اس کرنی گسان عائشہ رضی اللہ تعالی عنہ سنس گھر اندر حفصہ رضی اللہ تعالی عنہ سنس گھر اندر یعنی امہات المومنین اس گھر گسان کیا کرنی سو اس تمن گسان اتھے پٹھ کہ بہ کر تو ہے مدد ایم بہ تو حسن بصری رحمہ اللہ تم وز لکڑ بچ ٹھیک چھا اور اہل علم چھ بیان کران یا رحمک اللہ کہ حسن بصری رحمہ اللہ صاحب اس کھانی مز اسان کمن امہات المومنین یہ فضیلت یہ حسن بصری چھ بیان کران کہ مے چھن کانہہ تہ وچھمت خلیفہ مز اس ونان اس زیوراتن پٹھ کیا چھ زکات اتھے پٹھ چھ المنتقی شرح الموطأ اندر امام الباجی چھ بیان کران ان اسقاط زکات ان الحلی دپان وہذا مذہب ظاہر بین الصحابہ دپان یہے ہسا اس مین مذہب کمن مز صحابن مز کہ زیوراتن چھن زکات اور مین اس یم یم بیان کران چھ تات چھ سوئی کہ یسا چھ آسا حاجت خاطر انسانس اور تات چھ تم سوئی دلیل دیوان اس رسول اللہ صلی اللہ علیہ وسلم فرمو لیس علی المسلم فی عبدہ ولا فرسہ صدقہ کہ ایکس مسلمانس پیٹھ چھ نہ تم سندس غلامس تم سندس گورس پیٹھ صدقہ یس اس پیٹھ مس کلاس اندر دیوان کہ کانس آسی وہن لچھن پنچن ترہن لچھن گاڑ ایم چھ نت زکات کھسان اگر چی ترہ لچھ اگر چی پنچہ لچھ تہ آس ٹھیک چھ کانس چھ مکانے زمینی مکانے تمس زمینس پہ یہ ٹوٹل پراپرٹی گھان پانچن کرورن اٹھن دہن کرورن مگر تک چھ زکات کھسان دپان اس ہسا یہ زیورات یہ مثال تہ امچی یہ غلام یا گرچ یا پلون ہز ٹھیک چھا یا استعمال کرنے چیز آسان امی یم زیورات تمن چھ زکات کھسان کہین بیس اہل علم بیان کران کہ یہ ہسا چھ ات چھ نمو گھان کی یعنی یہ بڑھان کہین اور یہ مین قول چھ یہ اصل امام احمد اور امام مالک صاحب رحمہم اللہ اور تمن دون چھ ات مسلس اندر باقی فروعی مسلن اندر اختلاف مگر مین چھ کہ یس زیورات تمن چھ زکات کھسان اور تم چھ ات چیز یہ بیان کران کہ یہ ہسا چھ مین القاعدہ الاصولیس خلاف اہل علم نزدیک چھ فقہان مز چھ عام تم چھ ونان کہ کانہہ دلیل چھ یس آسان چھ اصولی شریعت کس اصولی قاعدس خلاف ٹھیک چھا تم چھ ونان یہ ہیکنہ صحیح ٲسِت یت پٲٹھۍ غالباً مے ونیو پٔتمہِ لٹہِ شاید اما عائشہ رضی اللہ تعالیٰ عنہا صٲبس متعلق چھ یوان بیان کرنہٕ کہ تم ہسا اوس نبی اکرم صلی اللہ علیہ وسلم یا تم ٲسۍ پتہٕ سفرس اندر گژھان رسول اللہ صلی اللہ علیہ وسلم سفرس منٛز قصر کران اتھے پٲٹھۍ اما عائشہ رضی اللہ تعالیٰ ٲس قصر کران اور امہِ پتہٕ چھِ اتھے پٲٹھۍ کینٛہہ چیز یِوان اما عائشہ رضی اللہ تعالیٰ ہس متعلق ونان تم ٲسۍ یتھ پٲٹھۍ کران ٹھیک چھا ابن تیمیہ رحمہ اللہ صاحب چھُ بیان کران ہادا کذبن علی عائشہ یہِ چھُ آمُت اپُز گنڈنہٕ کٔمِس پٮ۪ٹھ عائشہ رضی اللہ تعالیٰ کیازکہِ یہِ چھُ اصوٗلی قٲیدس خلاف ٹھیٖک چھا یِتھے پٲٹھۍ چھِ یِم تہِ یہِ بیان کران کہِ یہِ ہسا چھُ اصوٗلی قٲیدس خلاف اگرچہِ یہِ
مال زکاوی یُن چھُ، یعنی سُہ مال یتھ زکات کھسان چھےٚ. مگر امِچ مِثال ہسا چھِ یِژھٕے، یِتھ پٲٹھۍ کٲنٛسہِ آسان گرِ گاوٕ مگر تِم آسان پنٕنِس استعمالس خٲطرٕ، تتھ پوٚر نہٕ اَسہِ، تتھ چھنہٕ زکات کھسان. مگر گاو چھےٚ سۄ یا جانور یِم چھِ تِم ہسا چھُ سُہ مال یتھ پٮ۪ٹھ زکات چھےٚ کھسان، مگر تتھ چھِ پنٕنۍ اکھ شرط شروٗط ییٚلہِ زکات کھسہِ. اگر تِم پنٕنہِ استعمال خٲطرٕ آسن تتھ کھسہِ نہٕ زکات کِہینۍ. دپان یِتھٕے پٲٹھۍ ہسا چھُ یہِ پنٕنہِ استعمال خٲطرٕ، اس لیے چھنہٕ اتھ پٮ۪ٹھ زکات کھسان. أمِس چھُ ابن قیم رحمہ اللہ صاحب بیان کران اعلام المواقعینس اندر، دپان الذهب والفضه قسمان، سۄنس تہٕ رۄپس چھِ زٕ قٕسم. احدهما احدهما، دپان یِمو دۄیو منٛز چھُ اکھ، ما ہوا معد للثمنیہ والتجاره به والتکسب، دپان یُس یِوان چھُ تھاونہٕ ثمنیہ پونٛسہٕ ایز کرنسی یا تجارتہٕ خٲطرٕ ییٚمہِ ذٔریعہٕ مال کماوان چھُ، دپان ففیٖہِ زکات، اتھ پٮ۪ٹھ چھِ زکات واجب. کن نقدین، یِتھ پٲٹھۍ کرنسی پٮ۪ٹھ زکات، و سبائک و نحوہا، یا یِتھٕے پٲٹھۍ یِم تمہِ وِزِ تِم یتھ أسۍ وَنو نہ آز یِمے پونٛڈ ہی وغیرہ، بِسکِٹ وغیرہ، یِمن پٮ۪ٹھ چھِ زکات کھسان. دپان وما ہوا معد لل انتفاع دون الربح و تجارت، دپان یِم وۄنۍ پننہِ فٲیدٕ خٲطرٕ آسن یتھ منٛز نہٕ فٲیدٕ یا تجارت آسہِ کِہینۍ نہٕ. کل ہلی یتیٚلہِ مرا، یِتھ پٲٹھۍ زنہِ ہِنٛدۍ زیورات چھِ، ول ول و آلات صلح، یا یِتھٕے پٲٹھۍ یِم آر یِم آسان چھِنہ سامان جنٛگٕکۍ، جنٛگی سامان، تَتھ یُس مےٚ ووٚن تلوارَن چھِ لاگان، یا یُس ڈال آسان چھِ تَتھ ٲسۍ سۄنہٕ سُنٛد یا رۄپ سُنٛد کانٛہہ چیٖز لاگان. اللتی یجوزو استعمالو مِثلِہا، دَپان ییٚمیُک جٲیِز چھُ کَرُن استعمال، فلا زکات افی، اَتھ پٮ۪ٹھ چھَنہٕ زکات آسان. اور بیٚیہِ چھِ یِم اہلی علم بیان کَران کہِ مِثال احنافَن نزدیٖک حظ کَر وَنو أسۍ، یا یِم وَنان چھِ، یا یِم تہِ وَنان چھِ کہِ زکاتُک نِصاب کُس نِمو أسۍ، سونہٕ کِنہٕ روٚہ. تِم چھِ مِثال یِم وَنان چھِ روٚہ، دَپان اگر رۄپٕچ مِقدار نِمو تیٚلہِ بَچہِ نہٕ مُستوٗراتَن نِش کِہیٖنۍ. رۄپَس کیٛاہ چھُ آز، اَسہِ کوٗتاہ ووٚن، سُہ چھُ گژھان لگ بگ 50 ساس، 50 ساسَن کیٛاہ ہی آز. گوٚو یوٚتام أمِس 50 ساسَن تانۍ سۄن واتان چھُ، توٚتام چھِ أمِس سۄنہٕ منٛز زکات زکات. کَتھ چھا سَمجھ یِوان؟ وۄنۍ یِم دٔلیٖل اَسہِ پَرِ نہ، مین یِم اَسہِ دٔلیٖل پَرِ، سۄ اَکھ دٔلیٖل اَکھ قول چھُ یہِ اِمام مالِک صٲبُن، سُہ چھُ کہِ اَز زکاتو فِل ہولی یہِ مَرتَن واحِدَتَن فقط. اِمام مالِک صٲبُن اَکھ قول چھُ یہِ کہِ ییٚمِس زیورات آسان سُہ دِی زِندگی منٛز اَکہِ لَٹہِ اَتھ زکات. آوا سَمجھ؟ یعنی اَکہِ لَٹہِ کٔر أمۍ زکات، بَس یہِ گوٚو اَدا، أمِس چھَنہٕ پَتہٕ اَتھ زکات دِنۍ. یہِ چھُنہٕ أمِس زکاتَس سۭتۍ گٔنٛزراوُن ؤری پَتہٕ ؤریہِ کِہیٖنۍ، اَگر یہِ استعمال خٲطرٕ آسہِ. وۄنۍ یِم عدِلہ اَسہِ پَرِ، یۄس اَسہِ یہِ رِوایت پٔر، عمر بِن شُعیب چھُ بیان کَران اَن أبیٖہِ اَن جَدِہِ، پَتہٕ چھُ سُہ پوٗرٕ رِوایت بیان کَران کہِ سۄ زٔنۍ آیہِ نبی اکرم صلی اللہ علیہ وسلم نِش، تٔمِس ٲس کوٗر سۭتۍ، تٔمِس ٲسۍ زٕ موٚٹۍ کٔرۍ لٲگِتھ، اور رسول اللہ صلی اللہ علیہ فرمو کیٛاہ ژےٚ چھَتھ اَتھ زکات دِژمٕژ، تٔمۍ کوٚر عرض نہ حظ، اور رسول اللہ صلی اللہ علیہ وسلم فرمو کیٛاہ ژےٚ چھِ، ژٕ گژھی یہِ پَسنٛد کہِ اَمہِ بدلہٕ یِنَے ژےٚ جہنمٕکۍ زٕ کٔرۍ لاگنہٕ ٲخرتُک دۄہ. تٔمۍ کیٛاہ کوٚر، سۄ چھےٚ سُہ کَڑان اور سۄ چھِ لگاوان، دَپان چھِ یِم ہسا چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ اور اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ. اَتھ منٛز پوٚر اَسہِ کہِ اَتھ چھِ صحیح تہِ کینٛہہ اہل علم بیان کَران، اور اِمام ترمذی، اِمام نسائی، اِبن حبان، اِمام بیہقی، اِبن حزم، اِبن جوزی، اِبن کثیٖر رحمہ اللہ، یِم سٲری چھِ اَتھ وَنان یہِ کیٛاہ چھُ، یہِ چھُ ضعیٖف. وۄنۍ یُس اَتھ پٮ۪ٹھ کلام چھُنہ گوٚمُت، سُہ چھُ گوٚمُت، یہِ چھِ ہر کُنہِ اَتھ سَندِ پٮ۪ٹھ، یعنی یَتھ یہِ آسہِ نہ عمر بِن شُعیب اَن أبیٖہِ اَن جَدِہِ رِوایت، ٹھیٖک چھا. یُس یہِ عمر بِن شُعیب چھُنہ، یہِ چھُ عمر بِن شُعیب بِن محمد بِن عبداللہ بِن عمر بِن آس رضی اللہ تعالیٰ عنہ، یُس صحابی چھُ عمر بِن آس رضی اللہ تعالیٰ عنہ. اَتھ پٮ۪ٹھ چھُ مُصنِف یہِ محدثیٖن کَران کلام، تِم چھِ وَنان کہِ یُس یہِ وَنان چھُنہ عمر بِن شُعیب اَن أبیٖہِ اَن جَدِہِ، ٹھیٖک چھا، ییٚلہِ عمر بِن شُعیب وَنان چھُ اَن أبیٖہِ، أمِس کُس چھُ مول، عمر بِن شُعیب، أمِس کُس چھُ مول، شُعیب، ٹھیٖک چھا. پَتہٕ چھُ وَنان اَن جَدِہِ، پَتہٕ چھِ اہلِ علم بیان کَران یہِ جَد کُس چھُ، کَتھ آسہِ سَمجھ. عمر بِن شُعیبَس چھُ بیان کَران پنٛنِس مٲلِس نِش، پنٛنِس بٕڈبَبَس نِش، عمرَس چھُ مول کُس، شُعیب. پَتہٕ چھُ وَنان اَن جَدِہِ، أمۍ سُنٛد جَد، یا تہِ چھُ یہِ وَنان یہِ شُعیب سُنٛد مول، یعنی پنٛنِس بٕڈبَبَس نِش، سُہ کُس چھُ، محمد ابنو عبداللہ، کَتھ چھا سَمجھ یِوان، سُہ کُس چھُ، محمد ابنو عبداللہ. اگر عمر وَنان، اگر یہِ تٔمۍ سُنٛد بٕڈبَب وَنان چھُ، تیٚلہِ چھُ یہِ وَنان عمر بِن یہِ حظ یہِ عبداللہ بِن عمر بِن آس. اگر یہِ محمد بِن عبداللہ چھُ، ٹھیٖک چھا، أمۍ چھُنہٕ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد زمان لوٚبمُتُے. گوٚو اَتھ سَندِ اَندَر کیٛاہ گوٚو تیٚلہِ پٲدٕ، اِنقِطاع، یہِ بَنے تیٚلہِ ضعیٖف سَند. کَتھ چھا سَمجھ یِوان، یہِ کیٛاہ بَنے.
یہِ چھُ اکھ علما اتھ ونان یہِ کیاہ چھےٚ یہِ رِوایت ہسا چھےٚ ضعیف. دوٚیِم مسلہٕ یِم ونان چھِ سُہ چھُ یہِ یِوان وَننہٕ کہِ اَمہِ رِوایتہِ تَل کیاہ چھُ مُراد زکاتُک. کیازِ اگر مِثال کے طور پر اَسہِ نِش چھُ کٲنٛسہِ نِش مال, ٹھیٖک چھا, مِثال کے طور پر مےٚ چھِ سۄنہٕ بِسکِٹ اور یِم چھِ ییٖتیاہ کہِ یِم چھِ نِصابہٕ ہیوٚر واریاہ, مےٚ چھَنہٕ یِمن وٲتۍ مےٚ نِش پٔتِم 5 ؤری, مےٚ چھَنہٕ زکات دِژمٕژ, مےٚ چھَنہٕ پاے. مِثال بہٕ چھُس گژھان کٲنٛسہِ عالمَس نِش, تٔمِس چھُس وَنان مےٚ نہ حظ چھَنہٕ یَتھ زکات دِژمٕژ کِہیٖنۍ, حُکُم کیاہ یی؟ پانٛژوٕنی ؤرۍ یَن چھےٚ زکات دِنۍ أمِس چھِ, کیازِ یہِ چھُ حقُل مال, أمِس چھُ پٔتِم سٲرٕے زکات کَڑٕنۍ. أمِس وَنو نہٕ کہِ ژےٚ چھے وۄنۍ ییٚمہِ ؤری پٮ۪ٹھ زکات دِنۍ. آیا کَتھ سَمٕجھ؟ دَپان یُتھُے رسول اللہ صلی اللہ علیہ وسلم ووٚن کہِ ژےٚ چھےٚ تٔمِس زکات دِژمٕژ, أمۍ ووٚن نہ. دَپان نبی اکرم صلی اللہ علیہ وسلم فرمون أمِس, ژےٚ چھے یِم کٔژ ؤری گٔیی ژےٚ لٲگِتھ؟ کَتھ چھا سَمٕجھ یِوان؟ یِم کٔژ ؤری گٔیی, ژےٚ کۭژاہ زکات چھے اَتھ دِنۍ؟ یہِ چھُ اکھ چیٖز اہلِ علم بیان کران, یُس علت چھِ تِم کران متنس اندر بیان, کہِ یہِ نسا چھنہٕ ہۄ زکات کینٛہہ یۄس مالس پٮ۪ٹھ سیوٚد زکات واجِب گژھان چھےٚ. اور دوٚیِم کہِ ییٚلہِ أمِس ووٚنُکھ کہِ اتھ چھے ژےٚ زکات دِژمٕژ, ٹھیٖک چھا, وۄنۍ یہِ خاتوٗن یۄس چھِ یہِ تہِ ہیٚکہِ سوال کٔرِتھ کہِ اَمیُک نِصاب کیاہ حظ چھُ, مےٚ کۭژاہ زکات چھِ دِنۍ. بٔلکہِ أمۍ کیاہ کوٚر؟ أمۍ تُلۍ تہٕ أمۍ دوٚپ یِم حظ گٔے اللہ تعالیٰ سٕنٛدِ خٲطرٕ اور اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلم ہِنٛدِ خٲطرٕ. اور یِم اہل علم چھِ بیان کران کہِ اَتھ کَرٮ۪ن ہُنٛد زکات یۄس چھِ سۄ تہِ ہسا ٲس یِہوے العاریہ, کہِ یہِ چھےٚ کٲنٛسہِ چھا دِوان کِنہٕ نہ, اَمیُک حاجت چھا بیٚیہِ کٲنٛسہِ کَڑان کِنہٕ نہ, ٹھیٖک چھا. بیاکھ رِوایت پٔر أسۍ اما عایشہ رضی اللہ تعالیٰ صٲبٕنۍ, ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم تٔمِس ژایہِ, تٔمِس آسہِ کیٚنٛہہ واجہِ لٲگِتھ اور فرموس یِم چھے ژےٚ کٲفی کَمہِ خٲطرٕ, جہنم کہِ نارٕ خٲطرٕ. تَتھ یُس تَتھ تہِ چھُ ضعیٖف وَنان کیٚنٛہہ اہل علم, سُہ چھُ اَسہِ پوٚرمُت پَتھ کُن. اَتھ یُس جواب دِوان چھِ تَتھ چھِ اما عایشہ رضی اللہ تعالیٰ صٲبنٕے جواب دِوان, یُس اَسہِ رِوایت پٔر اوٚڑ چھُ صحیح, کہِ تٔمِس نِش آسہِ پنٛنٮ۪ن بیٚنٮ۪ن ہِنٛزٕ کورِ یتیٖم اور تِمن اوس زیور اور تِم ٲسۍ نہٕ تَتھ زکات دِوان. دَپان اگر اما عایشہ رضی اللہ تعالیٰ صٲب پیٚٹھِم رِوایت بیان کران چھےٚ, سۄ ہیٚکہِ ہے نہٕ تیٚلہِ ہُمَن کورٮ۪ن ہِنٛدِس سۄنَس زکات رُکٲوِتھ ییٚلہِ تٔمِس پاے چھےٚ کہِ اَتھ کۭژاہ وعیٖد شدیٖد وعیٖد کٔر بیان نبی اکرم صلی اللہ علیہ وسلم. کَتھ چھا سَمجھ یِوان؟ یِتھٕے پٲٹھۍ چھُ یِہوے یُس مےٚ وَنان امرہ بِنتِ عبدالرحمان, یہِ چھےٚ امرہ بِنتِ عبدالرحمان, یہِ چھےٚ شاگرد کٔمِس ووٚن مےٚ اما عایشہ رضی اللہ تعالیٰ انہا صٲبَس, یِم چھِ یِم تہِ چھِ یہِ بیان کران لا اجیدُ احدن من قال وجوب الزکات علی الہلی, یُس اوتتھ پوٚر کہِ مےٚ چھُنہٕ کٕہٕنۍ تہِ لوٚبمُت, یعنی یِم چھِ مین اِبتِدٲیی دورَس اَندَر بَڑٮ۪ن تابعیٖن اَندَر چھےٚ یہِ چھِ وَنان مےٚ نَسا چھُنہٕ کانٛہہ تہِ اَکھ لوٚبمُت یُس وَنان اوس کہِ زیوراتَن پٮ۪ٹھ کیٛاہ چھےٚ زکات, ٹھیٖک. اور یِتھَے پٲٹھۍ یُس قول اَسہِ پوٚر کٔمۍ سُنٛد, حسن بصری رحمہ اللہ صٲبُن, کہِ تِمو تہِ ووٚن کہِ کٲنٛسہِ تہِ مےٚ وٕچھ نہٕ کانٛہہ تہِ خلیٖفہٕ وَنان کہِ زیوراتَن پٮ۪ٹھ کیٛاہ چھےٚ, یِمَن پٮ۪ٹھ چھےٚ زکات دِنۍ. أمۍ ووٚن مےٚ کہِ واللہ عالم راجہ قول یُس چھُ سُہ چھُ یِہوٚے کہِ یِم زیورات آسان چھِ تِمَن پٮ۪ٹھ چھَنہٕ زکات کِہیٖنۍ یِم اِستعمال خٲطرٕ آسان. البتہ پَتہٕ چھُ سُہ حدیٖث چھُ پیٛاناوُن یاد, ییٚمہِ وِزِ اَسہِ وٕچھ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ زٕ الگ یِن نہٕ زکات کہِ خوف سۭتۍ جمع کَرنہٕ اور یِم زٕ اِکوَٹَے آسَن تِم یِن نہٕ زکات کہِ خوف سۭتۍ الگ کَرنہٕ. یہِ چھُ پَتہٕ اطلاع گژھان یہِ قونوٗن ہر کُنہِ یِتھِس مَسلَس پٮ۪ٹھ. تَمہِ وِزِ دِژ نہ مِثال کہِ زٕ نَفر چھِ اِکوَٹَے, یِمَن چھِ شیٖت یہِ حظ یہِ, یا یِمَن چھےٚ کٔژَن ژھاوجَن پٮ۪ٹھ چھِ زکات کھَسان, ژَتجی گٔے گاوٕ. مِثال زٕ نَفر چھِ یِمَن چھےٚ 50 گاوٕ, ٹھیٖک چھا, یِمَن چھےٚ زکاتَس منٛز کٔژ کھَسان, 1 گاو. یِمَن چھِ دۄنوَے اِکوَٹَے, یِمَن چھےٚ 50 أکسَس 50. یِم چھِ زکات دِنہٕ برونٛٹھ وَنان ژٕ الگ تہٕ بہٕ الگ, ہُمِس روز 5 ییٚمِس 5, گوٚو زکات پیٚیہِ نہٕ کٲنٛسہِ دِنۍ. مگر مقصد کیٛاہ اوس یِمَن, أسۍ دِمو نہٕ زکات کِہیٖنۍ. اور یِتھَے پٲٹھۍ زٕ کَرَن نہٕ جمع کینٛہہ, مِثال یِتھ پٲٹھۍ ژھاوجَن زکات کھَسان چھےٚ, تِم کَرَن نہٕ زٕ اِکوَٹَے جمع کہِ اَکٕے پیٚیہِ اَسہِ دِنۍ, ٹھیٖک چھا, اَسہِ پیٚیہِ أکسٕے اَکٕے زکات اَکٕے تھاوٕے زکاتَس اَندَر دِنۍ. تِتھَے پٲٹھۍ چھُ گژھان یہِ مین اٮ۪پلاے, یہِ چھُ ہر کٲنٛسہِ وٕچھُن پنٛنہِ پنٛنہِ جایہِ کہِ بعض اوقات چھُ کانٛہہ تھاوان سۄن ہٮ۪تھ اَمہِ موٗجوٗب کہِ یہِ کٕنہٕ بہٕ پَگاہ, ٹھیٖک چھا, اَمہِ سۭتۍ میلہِ مےٚ فٲیدٕ پَگاہ, یا یہِ لاگہٕ بہٕ کُنہِ پَگاہ کارَس, ہے لاگہٕ بہٕ, مطلب یہِ چھُنہ یہِ چھِ تٔمسٕے پَے ییٚمِس نِش زیورات آسان چھِ. تَتٮ۪تھ چھِ اہل علم بیان کَران تَتٮ۪تھ چھُ احتِیاطُک معاملہٕ کہِ یہِ کیٛاہ کَرِ, یہِ کَرِ زکات ادا. البتہ یُس خالِص آمُت چھُ اَتھ چھَنہٕ گۄڈَے نِیَت یہِ کینٛہہ, پَتہٕ ہیٚکہِ سُہ کٕنِتھ. کٔشیٖرِ منٛز چھُ اَکثر گژھان کہِ ییٚلہِ نِکاح گژھان چھُ یا پَتہٕ چھِ آسان خاندارَس منٛز کاربار خٲطرٕ ضوٚرَتھ یا مکان بَناونہٕ خٲطرٕ, پَتہٕ چھِ اَکثر ییٚتِچ مُستُرات کیٛاہ کٕنان,
سُہ چھُ اکثر پَتہٕ سۄن کٕنان، یہِ چھُ عام، یہِ چھُ ییٚتہِ سُہ رِواج کٔشیٖرِ اَندَر، مگر تٔمِس چھَنہٕ گۄڈَے نِیَت آسان، تٔمِس چھُنہٕ مٲلۍ آسان گۄڈَے یہِ خاندرٕ وِزِ أمۍ نِیَت اوٚنمُت، پَتہٕ چھےٚ الگ، مگر اگر گۄڈَے یہِ نِیَت آسہِ کہِ مےٚ چھُ اَمہِ خٲطرٕ یِتھ پٲٹھۍ کَرُن، تیٚلہِ چھِ اہلی علم بیان کَران کہِ یہِ نَسا چھُ تیٚلہِ أمِچ نِیَت چھَنہٕ اِستعمال، تَتہِ چھِ تِم بیان کَران احتِیاط چھُ، یہِ کیٛاہ کَرِ، یہِ کَرِ زکات ادا، ٹھیٖک چھا، نَتہٕ چھُ یِہوٚے کہِ یِم تہِ زیورات لاگنہٕ خٲطرٕ آسان چھِ چاہے سُہ ڈیلی یوٗزَس آسہِ یا چاہے اوکیجنٔلی آسہِ، یہِ چھِ تَتھ چھَنہٕ زکات کھَسان، ٹھیٖک چھا، ییٖژاہ ہن چھِ وۄنۍ چھُ اَمہِ پَتہٕ خاص مَسلہٕ، سُہ گوٚو روٗد وۄنۍ تِجارت، یعنی تِجارتٕکٮ۪ن معاملاتَن اَندَر، تِجارتٕکِس سامانَس وامانَس پٮ۪ٹھ، سُہ کَرو اِنشاء اللہ نَوِ کلاس پٮ۪ٹھ شروٗع اِنشاء اللہ. ہادا ما اِندی واللہ عالم، اِنَّ اللہ تعالیٰ عالم و احکم، وصلی اللہ علیہ